السلام علیکم۔ خٲر مقدم چھُو تۄہہِ سانہِ یَتھ یوٗٹیوٗب چینلہِ منٛز، یَتھ ناو چھُ مام کِچن سِکِل۔ آز بناوو أسۍ سیٖزنل اکھ خاص ریسِپی، یَتھ زَن ناو چھُ ژۄکہٕ وانٛگن۔ ژۄکہٕ وانٛگن چھِ واریاہ زیادٕ ٹیسٹی گژھان، یِم بناوٕنۍ چھِ واریاہ زیادٕ سہل تہٕ آسان۔ اَمہِ باپتھ گٔے أسۍ آز پننہِ وارِ منٛز، تَتہِ أنۍ اَسہِ یِم وانٛگن کٔڑِتھ۔ یِم وانٛگن شیروکھ أسۍ اصل پٲٹھۍ، کروکھ صاف۔ صاف کٔرِتھ لاگو أسۍ یپٲرۍ کِنۍ أکِس بانَس منٛز آب، اَتھ منٛز کروکھ أسۍ یِم وانٛگن ایڈ۔ یِمن وانٛگنن چھِ اَسہِ اکھ پھٕکر دِنۍ۔ زیادٕ دِموکھ نہٕ کِہیٖنۍ تہِ، خٲلی اکھ پھٕکر دِموکھ۔ اَمہِ پوٚتُس چھَلوکھ یِم تٕرنہِ آبہٕ سۭتۍ، کروکھ صاف۔ یپٲرۍ کِنۍ ترٛاوو أسۍ أکِس بانَس منٛز تیٖل۔ اَتھ تیٖلَس اَصٕل پٲٹھۍ سموک نیٖرِتھ کَرو أسۍ اَتھ منٛز یِم وانٛگَن ایڈ۔ یِم تَلوکھ اَصٕل پٲٹھۍ۔ سٲلِم ترٛاووکھ نہٕ کِہیٖنۍ تہِ، کَمٕے کَمٕے تَلوکھ اَصٕل پٲٹھۍ۔ وانٛگَن اَصٕل پٲٹھۍ تٔلِتھ کَرو أسۍ أتھۍ تیٖلَس منٛز گَنٛڈٕ ایڈ۔ یِم گَنٛڈٕ کَروکھ أسۍ اَصٕل پٲٹھۍ فرٛاے۔ زیادٕ فرٛاے کَروکھ نہٕ کِہیٖنۍ تہِ۔ أتھۍ پرٛوسیسَس منٛز کَرو أسۍ اَتھ منٛز رُہنُک پیسٹ تہِ ایڈ، تَلوُن اَصٕل پٲٹھۍ۔ یِمَن گَنٛڈَن اَصٕل پٲٹھۍ تٔلیُن یِتھ کَرو أسۍ اَتھ منٛز کینٛہہ مصالہٕ ایڈ۔ اَصٕل پٲٹھۍ کَروکھ مِکس۔ دِموکھ تھوڑا تٔلیُن۔ تٔلیُن لٔگِتھ کَرو أسۍ تھوڑا بہت آب ایڈ۔ ییٖژاہ تۄہہِ گرٛیوی آسیو تھاوٕنۍ، تیوٗتاہ ہیٚکِو تُہۍ آب اَتھ منٛز ایڈ کٔرِتھ۔ وۄنۍ کَرو اَتھ منٛز أسۍ یِم وانٛگَن ایڈ۔ تھاووکھ پٮ۪ٹھ ٹھانٛڈ۔ ٹھانٛڈ تھٲیِتھ کَروکھ اَصٕل پٲٹھۍ تیار۔ تھوڑا گرٛیوی کَم گٔژھِتھ کَرو أسۍ اَتھ منٛز وۄنۍ سِرکہٕ ایڈ۔ تُہۍ ہیٚکِو اَتھ منٛز تَمرِ ہُنٛد استعمال تہِ کٔرِتھ، دَچھِ ہُنٛد استعمال تہِ کٔرِتھ۔ اَسہِ اوس سِرکہٕ ایویلیبٕل، اَسہِ کوٚر یِہوے اَتھ منٛز ایڈ۔ گۄڈے چھِنہٕ آسان یِمَن وانٛگنَن ژۄکیر ترٛاوُن کِہیٖنۍ تہٕ یِم چھِ پَتہٕ ٹیٚچھَر دِوان۔ اَمہِ موٗجوٗب چھِ أسۍ اَکھ گرٛکھ یِتھ اَتھ ترٛاوان یہِ سِرکہٕ۔ سِرکہٕ ترٛٲیِتھ کَرو أسۍ اَتھ منٛز پُدنہٕ اَکھ چمچہٕ ایڈ، بیٚیہِ کَروس میتھِ اَکھ چمچہٕ۔ کَروُن اَصٕل پٲٹھۍ مِکس۔ مِکس کٔرِتھ تھاوو أسۍ اَتھ پٮ۪ٹھ ٹھانٛڈ، کَرون تیٖتِس ٹایمَس کُک، ییٖتِس ٹایمَس نہٕ اَتھ یہِ گرٛیوی کَم گژھِ۔ یِم سٲنۍ ژۄکہٕ وانٛگَن لٔگۍ اَصٕل پٲٹھۍ تیار گژھنہِ۔ مےٚ چھِ اُمید زِ تۄہہِ یِیو سون أزیُک ویٖڈیو پَسنٛد۔ تُہۍ تہِ کٔرۍزیو پنٛنٮ۪ن گَرَن منٛز ٹرٛاے۔ اَسہِ دیٖزیو کومٮ۪نٛٹ باکسَن منٛز پَنٕنۍ راے۔ بیٚیہِ کٔرۍزیو سٲنۍ channel like, comment, share, subscribe. السلام علیکم۔